E da shijat për ibn Mas'ud radhiyallahu ta'ala në farmau. Dhe më farmau, idha sami'ta, ja juhalladhina amanu fil Qur'an. Ja lehse se asak bozan, ja juhalladhina amanu, Qur'ani Majid asmas. Fa'ari' sam'aka li amarain, don katan këtër e zi panin kan të avan bedar. Ya ta asi imma amrun tu maruvih, ya ta asi se hukum yuandin yikarsa. Au nahyun tunha an, na ta asi manah yuand kun chiz nishkaran yatkarsa parhez. Yitbert oysun aslaf yibuzan, ya ayuhal ladhina, aman. Ko empati me ka hukum. Ya ta asi palun, na ti ka manah tamnisha asi parhez karo. Wan yitnasan kya shu rabbas hukum farmawa, surat lo jumaas mas. اذا نودي للصلاه من يوم الجمعه يلهسا جمعه دوهيد ناد يعني اذان نماز خطر کیا نماز خطر یوزن نیمش کنفیوژن گومت باز لوکان کی تم چھ سمجان اذان نماز خطر ی اذان دین نماز خطر چھن الگ اذان کوہن کوئی نہیں ہے تُہ چھو بعض لوک وچھان تم چیر پہن اذان دیوان مگر تم چھ تمہ پتہ عربی خطبہ پاران گو تمن تہ پتہ کہ خطبس خطرے چھ اذان تیلہ رود مسئلہ یس اسہ تکبیر وی چھ یوان اسہ ما چھ کنفیوژن یو گومت کہ قرآن مجیدس منز چھ نماز خطر ناد دین ون چھن سہ اذان تہ کہ سہ چھ ون تکبیر تہ اسمو تمی وز حالانکہ مے بوز نہ یہ کانہہ ونان مگر بہس عرض کران مسئلہ ویسناون خطر اسی ربن فرمو نماز خطر یلی اذان یہ دن تمام علماء یہ چیز اس پہ متفق کہ جمعہ دو چھ ژور رکھس نہ کہ زو تمن من چھ دون رکھسن بدل خطبہ یوا پار دون رکھسن چھ یوزن لاسٹ اس امام اس پارن یوا تہ کیا جی چھ گڑ عجیب مسئلہ اگر ہفتہ کن دوہن ہند ساری کھت بوڑ دو چھ جمعہ ام دو کپر گسن فرض سون رکھسن زوی رکھس یہ کیا دلیل عقل چھ ونان ام دو گس سون رکھسن اٹ رکھس گسن مگر بکر تو عرض یہ چیز کہ تم چھ ژور پنی جائے موجود تات مز چھ سون رکھسن بجائے ز رکھس جمعہ کس شکل اندر تھا ورامس توے وچھو توے دوپک یس یہ اذا نودی علی الصلاة اس نماز خطر سن اذان دین یعنی خطب خطب سش نماز ہند حکم اس مس تکیاز اسلام اس مس چھین جمعہ دو نماز خطر اذان یوان دین تیلیا سو دین دای بج ڈاڑ بج امیز لوک نماز چھ پارا چھ خطب اس خطر دیوان اذان دویم مسئلہ چھ اتھ اندر یسی رب فرمان یلی اذان دین توی دوریو توی نیریو خوپور بوزا اس حدیث مبارک فمن راح في الساعه الاولى فكانما قرب بدنا اسس گڈنیکس گنٹہ سندر دراو تم کور اونٹ قربان اسس بوز او تامت سلی سلی ہسا چو گاسو یہ ایت کریمہ کیا بنا حدیث مبارک کیا بنا جمہور حاضری متعلق کتوٹ کرو اسم ذی چیز جامع اس گسا سم پتہ کہ قران کریم زن تفسیر چھو سو گڈنکس درجس پہ قرآن مجید اس پانے قرآن مجید ایک آیات ویسنا تو قرآن مجید دویم بوڈ معتبر تفسیر چھ سو یس ات کور تفسیر محمد الرسول اللہ صلی اللہ علیہ وسلم اس لیے رسول صلی اللہ علیہ وسلم یس حکم دیت سو دیتک یہ کہ تی یو سلی سلی امہ پتہ کرو تی نفل ادا پتہ یل امام کر خطب شروع ام پتہ یو تو بوجو خاموشی سان خطب گو یہ اسی رسول اکرم صلی اللہ علیہ وسلم جمہوک اصل طریقہ ہیچناواں رود مسلم آیت کریمہ آیت کریمہ چھ روزان تمن شخصن متعلق محکم یم کن غفلت کن یا کن مجبوری کن پتھ پھسے تم ٲسِن برونٹھ مسجد مز آمد یُتھ کہ تم زیادہ کھوتہ زیادہ نوافل پرہان بے اجر ثوابس گسان امیدوار تُہ وچھو جمعہ دو اگر تُہ کانس تہ عالمس پرژھو ساروی کھوتہ زیادہ درود کمہ دوہ حظ پرن دپ جمعہ دو
ساروی کھوت زیادہ قرآن مجیدچ تلاوت کمہ دۄہ حظ افضل دپہ جمعہ دۄہ یُتھ کہ سورت القحف تہِ تتھ منٛز روایتن منٛز چھُ آمُت. ساروی کھوت دعا کمہِ دۄہ حظ افضل دپہِ جمعہ دۄہ. مےٚ ؤنۍ تو أسۍ کر کرو تہِ ٲتھ مقصدس خٲطرٕ اوس جمعہُک یِم زن یِم آغازٕکۍ لمحات ٲسۍ لحظات ٲسۍ یُس زن یہِ جمعہ برونٛٹھُک یہِ حصہٕ اوس یہِ اوس أتھۍ خصوٗصی عبادتس خٲطرٕ آسان. وۄنۍ یُس یہِ آیتِ کریٖما چھِ یہِ چھِ لاسٹ یَتھ أسۍ وَنو وارنِنٛگ أمِس اِنسانَس یُس دُکانَس پٮ۪ٹھ چھُ دفتَرَس منٛز چھُ پنٛنِس کارَس سۭتۍ چھُ مٲدانَس منٛز چھُ گِنٛدان لاسٹُک تمبے چھُ أمِس ژےٚ بوٗزتھٕ اَذان تَوَے وٕچھو لفظ کیٛاہ آو. لفظ آو نہٕ ییٚلہِ ژےٚ اَذان بوٗزٕتھ جُمہٕچ کاش وۄنۍ تام فَس آو اِلا ذِکرِ اللہ دور سا وَنہِ اللہ تعالیٰ سٕنٛدِس یادَس کُن. تُہۍ وٕچھو لفظ کوٚر رۄبَن استعمال دور حالانکہِ مسجِد منٛز چھُنہٕ دوران دوران یُن جٲیزٕ. حدیٖث مُبارکَس منٛز کوٚر بیان اَتھ تہِ وضاحت محمد الرسول اللہ صلی اللہ علیہ وسلم. تَوَے چھُنا ساروی کھۄتہٕ بوٚڑ بارٕ جہالت چھےٚ قرآنِ مجیٖدٕ سۭتۍ پھٔہلاونہٕ یِوان اِسلام کِس ناوَس پٮ۪ٹھ یُس حدیٖث شریٖف وَرٲے چھُ قرآن سَمجھان تہٕ سَمجھاوان. اِن ساروی کھۄتہٕ بَجہِ گُمرٲہی چھِ اَمی منٛز نیران یُس حدیٖث شریٖف چھُ کَران ڈِٹیچ دوٗر کَران الگ کَران قرآنِ مجیٖد نِش دَپان مےٚ چھُ عربی تَگان یا مےٚ چھِ عقل سٮ۪ٹھاہ بہٕ سَمجھٕ قرآن. یہِ چھُ جہالتُن یہِ چھُ اَیوٗبِ سختیانی رحمت اللہ یوٗتاہ جلیل القدر اِمام فرمان اِذا حدثت الرجل بالسنة فقال دعنا من هذا وحدثنا بالقرآن. ییٚلہِ ژٕ کٲنٛسہِ شخصَس وَنکھ یِتھ پٲٹھۍ چھی حدیٖث مُبارک فرمو رسول اکرم صلی اللہ علیہ وسلم سُہ دَپہِ مےٚ تُل اَمہِ نِش تھپھ مےٚ بوزناو قرآن. فرماوان فعلم انه ضال مضل ژٕ زان سُہ ڈول پانہٕ سُہ ڈالہِ باقین تہِ پانہٕ تہِ ڈول تہٕ باقین تہِ ڈالہِ تِکیازِ تٔمِس چھِ وَتہٕ یَلہٕ گژھان. حدیٖث مُبارک چھُ اَسہِ مُقید کَران یہِ چھُ اَسہِ وَتھ واضح کَران پَتہٕ کَنفاین کَران تہٕ أسۍ چھِنہٕ یَلہٕ روزان پَتہٕ کینٛہہ یہِ خۄش گژھِ تہِ وَنو مسجِدَن منٛز یا مٮ۪مبَرَن پٮ۪ٹھ نہ أسۍ چھِ اَکھ حد بٔنٛدی روزان یۄس تۄہہِ کٔر اللہ تعالیٰ ہَن بزریہ محمد الرسول اللہ صلی اللہ علیہ وسلم. بہٕ اوسُس عرض کَران تِمو فرمو اِذا اتیتم الصلاۃ فأتوها وعلیکم السکینۃ والوقار. ییٚلہِ ہسا تُہۍ نٮ۪مازِ ٲسِو یِوان آہستہٕ ٲسۍزیو قرارٕ سان ٲسۍزیو اطمینان سان ٲسۍزیو یِوان ما صلى ما ادركتم فصلوا وما اتكم وما فاتكم فاتموا. یہِ تۄہہِ لوٚبوٗ تہِ پٔرِو یہِ پیوٚو سُہ کٔرِو پَتہٕ پوٗرٕ پَرواے چھُنہٕ کیٚنٛہہ. اگر ژورو رکٲژو منٛز اَکٲے رکٲژ آیہِ پَتہٕ پَرو ترٛےٚ پَرواے چھُنہٕ کیٚنٛہہ مگر دورٕ دورٕ چھَنہٕ کَرٕنۍ. مگر سوال چھُ پٲدٕ گژھان رۄبَن کیٛازِ کوٚر جُمعہ کِس موقعَس پٮ۪ٹھ لفظ استعمال فَسعوا الٰى ذِكرِ اللہ. سعی چھُ تُہۍ بوزان صفا مرواہَس درمیان ہسا چھُ دورُن آسان تیز آسان پَکُن. رۄب کٔرِن زایریٖن حج یِم زَن عازمیٖن حج چھِ تِہُنٛد سۄ زِیارت قبوٗل. بیٚیہِ بَنٲیِن اللہ تعالیٰ سارنٕے مُسلمانَن ہُنٛد حج حجہِ مبروٗر. بیٚیہِ دِنۍ اَسہِ تہِ اللہ تعالیٰ تَمہِ سعادتُک بار بار توفی. تہٕ یُس زَن اللہ تعالیٰ ہَن فرمو فَسعوا الٰى ذِكرِ اللہ اَمیُک مطلب چھُ جُمعہ چھُ دۄہ ژےٚ اوسُے نیرُن برونٛٹھ یُتھ ژٕ خطیٖبَس برونٛٹھ وَتھکھ ژٕ پَرہَکھ نَفل ژٕ پَرہَکھ تِلاوَت ژٕ پَرہَکھ دروٗد ژٕ کَرہَکھ دعا. وۄنۍ پھَسیوکھ ژٕ کُنہِ وجہ کِنٮ۪تھ وۄنۍ بوٗزٕتھ ژےٚ اَذان تہِ وٕنہِ چھُکھا ژٕ نٮ۪برٕے فَسعوا الٰى ذِكرِ اللہ دور اللہ تعالیٰ سٕنٛدِس یادَس. اَمہِ دورنہٕ سۭتۍ چھُنہٕ مطلب ٹٕکھ تُلٕنۍ مطلب چھُ کوٗشِش سان وات محنت سان وات. اَمیُک مطلب چھُ تیٚلہِ اگر اَسہِ یہِ آیتِ کریٖمہ تہِ سَمٕجھ آسہِ آمُت گوٚو اَذانہِ سۭتی فوراً لحظاتَن منٛز لمحاتَن منٛز گژھِ سٲنۍ مسجِد فُل. مگر گژھان چھا أسۍ یِم یہِ چھُ رۄب سُنٛد آرڈر میٛانہِ خٲطرٕ تہِ تُہٕنٛدِ خٲطرٕ تہِ. پرٛابلِم چھِ یہِ کہِ أسۍ چھِ بیٚیہِ یی سونٛچان یہِ چھُ مولوی وَنان پَتہٕ چھِ بیٚیہِ یی سونٛچان یہِ چھُ پَنُن وَنان پَتہٕ چھِ بیٚیہِ یی سونٛچان یہِ کُس چھُ أمۍ سُنٛد بوزُن چھُ ضٔروٗری. اَسلاف ٲسۍ یہِ سَمجھان چھُ رۄب فرماوان یہِ چھُ فرماوان محمد الرسول اللہ صلی اللہ علیہ وسلم. اگرچہِ بولَن وول اَسی منٛز اَکھ نابہٕ کار اِنسان آسہِ مگر تِم ٲسۍ سَمجھان یہِ چھُ رۄب سٕنٛز شیٚچھ. بیٚیہِ ٲس تِمَن یہِ پَتہ یہِ چھُنہٕ حِساب اَسہِ أمِس نِش دیُن کینٛہہ یہِ چھُ رۄبَس نِش دیُن حِساب. یِہوٚے وجہ چھُ تِمَن اوس عملی طور اِمپرٛوٗمٮ۪نٛٹ یِوان سُدھار یِوان ترقی گژھان.
اس لیے رب فرمان فس او الى ذکر اللہ وادار البیع کوٹ تھو پتھر نندر حس کھسان یت پہ کوٹ تھو پتھر فرماوان دوریو اللہ تعالیٰ سندس یادس کن اس سوری اجتماع آسان نماز استن یا خطبہ یہ سوری ذکر اللہ یعنی اللہ تعالیٰ سن یاد اوے عجیب تمن لوکن ہند مسجد مز خطبس مز بہت تسان تسبیح پھران وظیفہ پران دین اخ کت کیسن لحظات من سمجھن رت وادن ہند تسبیح کھت زیادہ بہتر امام زہری فرمان رحمت اللہ علیہ محمد بن مسلم بن عبید اللہ بن عبداللہ بن شہاب الزہری اک بر بار محدث فرمان ما عبد اللہ بمثل الفقہ اللہ تعالیٰ سن کہ تیس عبادت اس یہ عبادت کہ تم سن دین یہ سمجھن۔